کٲشُر افسانہٕ گِرداب تحریر بنسی نِردوش آواز روٗف احمد رٲتھر اَچھن روٗد اوس پیٚوان باسان اوس آسمان گوٚژھ نہٕ زٔمیٖنَس سۭتۍ مِلُن ہری کرٛشن اوس روٗدٕ سۭتۍ ہیٚرِ پٮ۪ٹھ بۄن تام سٔرۍ گوٚمُت قمیٖض کوٹ یہِ دٔبزِ تہِ موزٕ تام اوسُس أدٕر زٔٹھ ہِش گوٚمُت یارٕ بلا اپارِ تہٕ یپارِ ٲسۍ ناوِ ہٕنٛز ظٲہِرا شٔنگمٕتۍ تسُنٛد آلو تہِ اوس نہٕ کٲنٛسہِ کَنن گژھان ہے تار ہسا تس اوس باسان زِ تسٕنٛز آواز چھِ پوٚت پھیٖرِتھ واپسٕے یِوان ٲخرس کوٚر ہری کرٛشنن ملہٕ قٲدرس آلو ملہٕ قٲدرا ہے تار ہسا ملہٕ قٲدرُن جواب بوٗزِتھ کھٔژ ہری کرٛشنس وٲنِج بوٚٹھ نتہٕ اوس تس خیال زِ اگر ملہٕ قٲدرن تہِ آلو بوٗز نہٕ سُہ کھسہِ یارٕ بلہٕ پٮ۪ٹھ واپس تہٕ سڑکہِ سڑکہِ یی قدلہٕ کِنۍ گرٕ مگر اتہِ پٮ۪ٹھ قدلس تام واتُن تہِ اوس نہٕ سہل کینٛہہ ہری کرٛشنس ٲس دنٛدٕ ٹکِنۍ لٔگمٕتۍ تہٕ سورُے بدن شُٹھیومُت قدلس تام واتان واتان گوٚژھ نہٕ شوٹھ روٗدس منٛز وٹس گژھُن امی بیٖمو اوس سونٛچان تارے بنہِ ہا بہٕ واتہٕ ہا سیوٚدُے گرٕ کینٛہہ کھٮ۪مہٕ کانٛہہ پلو لاگہٕ تہٕ وٕشنیر ہیوٗ کرٕ ملہٕ قٲدرٕنۍ آواز بوٗزِتھ گوٚو ہری کرٛشنس پٔزۍ پٲٹھۍ وٕشنیر ہیوٗ تس آو گوٚمتٮ۪ن کۄٹھٮ۪ن ہوش ژھۄکیمٕژ آواز بڑییس تہٕ تٔمۍ دیُت ملہٕ قٲدرس بیٚیہِ آلو ہے جل جل کر سا بہٕ ہسا گوٚو سورُے سٔرۍ اوٚڑ گٲنٛٹہٕ ووتُم یِتھٕے کٔنِس تتھ ملہٕ قٲدرن کھوٗج ناو تہٕ ناوِ منٛز دیُتُن زنانہِ حُکُم ہے شیر ژٕ ٹوٗرِس بتہٕ کھےٚ میون کھنٛڈ پانس بہٕ یِمے ییٖتِس کالس تار ہٮ۪تھ آبس ٲس گتھ ہُریمٕژ سیٚدِ سیوٚد تار دِوان لوسہٕ قٲدرس نرِ ناوِ ہُنٛد سدا یُتھُے ہری کرٛشنس کنن گوٚو تٔمۍ ووٚن ملہٕ قٲدرس کُن ییٚتہِ ہسا چھُ سورُے بوٚٹھ آو سیومُت رٹُن سا ناو چِرٕ پہن ملہٕ قٲدرن نی ناو بٔٹھِس کُن تہٕ ووٚنُن شرارتہٕ سان ہا وسو یارٕ وسہٕ وسہٕ ورٲے ناوِ منٛز آز نہٕ کانٛہہ گِرداون کھوژان تہٕ ژٕ چھُکھ بٔٹھسٕے پٮ۪ٹھ بِہِتھ تٔہران حلہٕ شاباش وس سا ناوِ منٛز یِنہٕ کھورٕ ڈلہِ ہری کرٛشنس ٲس پنٕنۍ اصل آواز تہِ رٲومٕژ تٔمۍ ووٚنُس مےٚ چھا سا ہوش کانٛہہ اَتھن یا کھۄرن بٔے روٗدن کٕژنونَس امی وِزِ پرزنٲو ملہٕ قٲدرن ہری کرٛشنٕنۍ آواز تٔمۍ کھیٚیہِ وۄٹھ ہِش دوٚپنَس ہری کرٛشن چھُکھ سا تقسیٖر تقسیٖر ژٕ کوٚت وٕنکیٚنَس ہری کرٛشنن ووٚنُس اہنو یارٕ اَدٕ کُس کَڑی ژےٚ یوٗت ژیٖرِ ناوِ تارس ژےٚ پرزنووُتھ نہ میون آلو ملہٕ قٲدرن ہیٚژ ناو ڈالٕنۍ تہٕ ووٚنَس بٲے کاکنہِ ہا گٔیو شکھ دوٚپُن خبر یہِ ما آسہِ ماسٹر جی مگر مےٚ دوٚپ ژٕ کیٛازِ آسکھ آسہِ کانٛہہ شام تِنہِ کارٕ لوٚگمُت شیٖنَس منٛز یوٗت ژیٖرۍ گوٚمُت کوٚت اوسُکھ ہری کرٛشنن ووٚنَس دَزان دَزان کوٚت سا تاونَس ژۄچہِ پٮ۪ٹھ تس ٲس پانَس پٮ۪ٹھ ژکھ کھٔژمٕژ ملہٕ قٲدرن ووٚنُس کھوٗر وایان ژےٚ چھے چانچہِ مانچہِ ہۄچھمٕژ آوازٕے چھے نہٕ کھور چھُکھ نا وٕچھان مےٚ کیٛاہ حالت چھِ گٔمٕژ بٲے زن چھُ حظ پلوو سانٕے کۄلہِ پھاٹنومُت ہری کرٛشنن ووٚنُس زورٕ جبرٕ آوازٕ بٔڑرٲوِتھ اہن سا تہٕ چھُکھ نا وٕچھان پٮ۪ٹھٕ کیٛاہ چھُ پیٚوان مےٚ ژایہِ فِکر تُہنٛدِس مکانس وٕچھُم نٮ۪صفہٕ تھز تام آب ووتمُت ملہٕ قٲدر اوس پنٛنِس یارٕبلس تام نزدیٖک ووتمُت آنٛگنَس منٛز ما آسہِ ہری کرٛشنن پرٛژھ کھوٗژۍ کھوٗژۍ نہ تیوٗت زور چھُس نہٕ وٕنہِ بیٚیہِ کیٛاہ چھُ خبر ہرگاہ یِتھٕے کٔنۍ تھکُر اوس تُہۍ رٲتۍ راتَس لوگُن
تہٕ تعجب کیٛاہ چھُ میون ڈوٚنٛگا آسہِ تُہٕنٛدِس آنٛگنَس منٛز، یا گوٚو وُچھمُت چھُے نہٕ؟ اہن سا، تہٕ کیٛازِ چھُم نہٕ وُچھمُت؟ ہری کرشنن دیُتُس جواب، مگر لۄکچارٕچ کَتھ حظ بدل، دٔریاوَس کھسہِ ہے آب، بہٕ اوسُس دارِ پٮ۪ٹھ بِہِتھ تماشہٕ وٕچھان تہٕ خۄش گژھان، نَتہٕ اوسُس بہٕ نایہِ منٛز ٹھہران۔ مَلہٕ قٲدرَس پیوٚو لۄکچار یاد، دوٚپنَس، وۄنۍ تُہٕنٛدِس ؤٹِس تام اوسُس سٲر کَران، سۄ ماے تہٕ محبت نہ بیٚیہِ کُنہِ، وقتَس گوٚو خبر کیٛاہ، آز نہٕ ژےٚ میون پَتہ تہٕ مےٚ نہٕ چٲنۍ خبر، کٔژ ریٚتۍ وٕچھمُکھ حظ، خبر چھےٚ یہِ؟ یہِ وَنانٕے لٲج مَلہٕ قٲدرَن بٔٹھِس سۭتۍ ناو تہٕ آو ہری کرشنَس نزدیٖک سیٖٹَس پٮ۪ٹھ۔ ہری کرشنَن ووٚننَس، مۄکلان کُس سۭتۍ چھُ جنجالو منٛز، أسۍ ٲسۍ جوان، یِم بٕڑیٚیہِ تِمن تہِ چھَنہٕ وُرست، سارنٕے چھُ آوٕر، وۄنۍ اگر سونٛچو کَمیُک سنا آوریر چھُ یوٗتاہ، فِکری چھُنہٕ تَران۔ مَلہٕ قٲدرَن ووٚننَس، وقتَس نہٕ سُہ روٗد کانٛہہ، نہ روٗز پونٛسَس برکت، یُس وٕچھون سُہ زَن چھُ ہوٚتۍ ہُنٛد کھیوٚمُت، بہٕ اوسُس وٕنۍ پانہٕ یِتھَے کٔنۍ ڈوٚنٛگَس منٛز ژامُت، بَتہٕ چھُم وٕنۍ ٹوٗرسٕے منٛز، اَکھتُے چھُ وٕنہِ راتہِ تہِ کھٮ۪نہٕ۔ ہری کرشنَن پرٛژھُس، مِصرٕ چھا وارَے؟ سۄ کَتہِ چھِ ییٚتہِ؟ تَسے وۄنۍ ترٛےٚ رٮ۪تھ گژھن وٲرِوَس منٛز۔ مَلہٕ قٲدرَن ووٚننَس فخرٕ سان، زَن تہٕ تٔمۍ کانٛہہ فتح حظ یی۔ نہ سا میٖندرٕ چھِ، ہری کرشنَس آیہِ نہٕ پَژھٕے، تعجُبٕے ہوا چھُ، لَرِ برونٛہہ کَنہِ ٲسِتھ تہِ چھُنہٕ مےٚ پَتہ، ژےٚ چھُے مِصرَس خانٛدَر تہِ کوٚرمُت، ژےٚ چھے نا خبر؟ مَلہٕ قٲدرَن ووٚنُس شِکایت کَرنٕکِس اَندازَس منٛز، دِوَسَے خبر چھِ، خۄدا صٲب تھٲیِو نہٕ سورٕ جان، سۄ یِنہِ وول نیرنَس تام مِصرَس نِشی بِہِتھ ٲس، پَرُن لیکھُن نبا چھُنہٕ روٗمُت، یا گوٚژھ وٕچھُن کُس طریٖقہٕ تہٕ تمیٖز دیُتُن مِصرَس۔ ہری کرشنَس گٔیہِ پانَس پٮ۪ٹھ نَدامَت، تَمہِ ووٚننَس، اَدٕ سا تہٕ مےٚ نَے خبرٕے، گَرَس منٛز تُج نہٕ یہِ کَتھ تہِ کٲنٛسہِ، گۄڈنٮ۪تھ نہٕ مےٚ پانَس مۄکجار، تہٕ صُبحن حظ چھُس 7 بجہِ ٹیوٗشَنَس پٮ۪ٹھ نیران، 9 بجہِ آس تہٕ کھیوٚم بَتہٕ، باسے نہٕ سُہ تہِ، پَتہٕ گوٚوُم سکوٗل گژھُن، شامنَس چھُس یِتھَے کٔنۍ بیٚیہِ ٹیوٗشَنہِ پٮ۪ٹھ یِوان، یہِ اوس آز روٗد تہٕ باس یَپٲرۍ ناوِ تَرِ، نَتہٕ چھُس بہٕ قدرٕ کِنۍ تَران۔ مَلہٕ قٲدرَن دیُتُس تانہٕ، اَتھ چھُنا قٲیدٕ، یُتھُے 4 آنہٕ زیادٕ بَنَن تیُتھُے چھُ اِنسان دَپان بیٚیہِ گژھنہٕ 4 آنہٕ ہُر، نَسا چھےٚ سٲرٕے مجبوٗری۔ ہری کرشنَن کٔر وۄنۍ پَنٕنۍ صفٲیی پیش، خرچہِ تہِ ہُرے نا، پونٛسہٕ بَڑے مگر تَتھ سۭتۍ بَڑے حاجت تہِ واریاہ، بہٕ چھُس 400 رۄپیہِ زینان مگر توتہِ چھُم نہٕ پویَر، یٔڑ چھِنہٕ برابر یِم، تہِ چھُ پوٚز۔ مَلہٕ قٲدرَس پیٚیہِ پَنٕنۍ حالت ژٮ۪تَس، دوٚپنَس، سرٛوگ تہِ کُس چیٖزا چھُ بَنان؟ سرٛوگ چھُ فقط اَکھ اِنسان، بیٚیہِ کُس؟ ہری کرشنَن ووٚنُس، تٔمۍ ترٛوو ووٚش، سرد ووٚش۔ وۄنۍ ٲس تَس بَدنَس تۭر بَڑیمٕژ، سُہ اوس نہٕ کَتھَن زیچھَر دیُن یَژھان، سُہ ووٚتھ تھوٚد تہٕ درٛاو نایہِ منٛز نٮ۪بَر، روٗد اوس وۄدنی پٮ۪وان۔ مَلہٕ قٲدرَن ووٚنُس، جلدی مہ کَر، بہٕ دِمَے پَلو کانٛہہ پٮ۪ٹھ تھاونہٕ خٲطرٕ۔ یی وَنان دیُت تٔمۍ آلو، رٔہتی رٔہتی۔ ہری کرشنَن ووٚنُس، آ نَسا بٕے ووتُس، پاوٮ۪ن 7 چھُم کھَسُن، دوٗر کُن چھُم گژھُن، بیٚیہِ آسَن اَتہِ سٲری فاقَے، مے آسَن پرٛاران۔ مَلہٕ قٲدرَن ووٚنُس، اَدٕ سا تہٕ بَڑ خاص وارٕ کارا، اَتہِ آسَن اَسہِ سٲری پیاران۔ ہری کرشنَن تُج کُنی دَو تہٕ یارٕ بَلہٕ پاوٮ۪ن لانٛکہٕ مینان ووٚتھ سڑکہِ پٮ۪ٹھ تہٕ ژاو آنٛگنہٕ سُنٛدر، دروازَس تَل وٲتِتھ ترٛووُن پھرٛٮ۪کھ، دروازٕ اوس بنٛد، اَتھ ٲس أنٛدرۍ کِنۍ ہاکہٕ، مکان چہِ بِجلی بَتہِ آسہٕ بنٛد کَرنہٕ۔ ہری کرشنَنِس کُٹھِس تہِ ٲس نہٕ بِجلی دَزان،
تم کور ہانکلی ٹھس ٹھس یل نہ اور کا جواب دتھا سد کورن آلو ماتا جی ماتا جی یہ آلو بوز تل آنگن کس نلکس تل ہونے بچو وو وو کرت ہوئی ہری کرشن ماج بوز آلو سو گئی ورن مز ار کرت نیت خاندارن دوبس کت گسک ہری کرشن زہر آلو کرا ماتا جی ونس پھرن نئی لاکان کھن آلو کرا ٹٹ صبس کھت ثک دپنس بہ پانس زنان اپارس زنگل اس نس بون تام وسنس مژرس پانے ہنگ کیا گو کران کیا سکار ماتا جی ہو تھود وت ٹٹ صبن دس پھرنس تام تمہیں ونس تراو میل یہ بچو رود شرانہ مز اور آو اتھے کن تھو نا پارون پھاقے تو پھکر کچا ممتا چھ بج زنانہ ہم دپان بھائی زت وچھو نلس ماجو ثاق ان گیر تو گرفتار یوتا خیال آسہ میون یوتا یہند تو یہ شرین ہند پانس کن وچھ یت بجرس مز تھی پھرس تل شر پانچ مر اکر ٹھ دہی دائ تون کر ٹٹ صبس کت کر زن تیر ہری کرشن ماتا جی لگا تم ونس ادیم کیا اور رکشن پن راہ تو ماز ہم تو پھرس تل رٹک نت اد کیا سڑکہ پہ ترا ماجن کیا اسک رٹان پانے یا تم گسن جوری مارن خاطر مغج روزن ہری کرشن مول اس وور وور کران تو ہری کرشن اس بن کن آلو آلو دیوان ییتس کالس گو وز مز درواز مزرا ہری کرشن زنان رنس درواز مزرا خاطر بون وزم ہری کرشن ماج بوز درواز مزرا تمہیں ون خاندارس کن شرارتس مز کر سب اور کھسان ون اگر یہ چانہ کت بوز امس کوتا لگہ دلس ہری کرشن وڑ بڑ بڑ ہیر کھسان کھسان زنانہ کن یہ رود آس ہے پیوان بہسا درامت یمی قدم واپس بڑ تکلیف لوگ تھی رانی دس ات پہ دزان دزان جواب مے زان چانہ خاطر کان تکلیف لوگمت ٹھے کھولت مے تقصیر گرس مز بز بز دمہ لر پھیورمت ہری کرشن ژو کمرس مز تس سی بدنس تھر تھر رانی ونس یم تانہ کت دیوان بس ہشار ہنگ تو منگ گیم زپ ہش بین رود کن انسان آلو تہ بوز کڑو ون پلو یم سی ادرمت یتھے رانی ہری کرشن کوٹ مژراون ہت ہری کرشن ونس ژم لاگت مے تگہ کڑو ہری کرشن کڑ سل دپنس قمیض پاجامہ چھم کان قمیض دشوی چھلت مے ٹاورس پہ ترائم یت گو نا موسمس خبر کیا تم آس نا ونی ہوچم رانی ہند جواب بوزت گو ہری کرشن برتبا دپنس تیل کیا لاگ مسل پن ہے بیے کان زٹ چھ نا یم چھ تو تم کیا اری چھ تم تہ زچے رانی ہند جواب بوزن بروٹھے ژو ہری کرشن نیت ننی ورنس مز تھی کیا ژو نیت ننی ورنس مز اد کیا کر بے شٹھوس ہو کیا ہو پلو ہری کرشن پرس ونج کن ہاوان یہ میون جمپر دن یہ صبح تام لاگو یوتام قمیض تکان جمپر لگت شنگ بول قسمت پن ون دکھ کن تاری زالک نت کرکھنا دری آلو بہم تم سل جمپر پان جمپر شکھر لاگ تو لاگ
وَنَکھَے تہٕ ناتھ صٲبَس ہٮ۪مَے قمیٖض. ناتھ صٲبُن ناو بوٗزِتھ گوٚو ہری کرٛشن نارو نار. دوٚپنَس ژےٚ ووٚنُے مےٚ لَچھِ لَچہِ بہٕ لاگہٕ سُے پَلو یُس بہٕ اَنہٕ. ناتھ صٲب چھُ بوٚڑ مۄہنیوٗ تہٕ پانَس چھُ. میٛانہِ ناوِ دی نہٕ سُہ تار کیٚنٛہہ. رانی ووٚنُس پھۄشان چھو میٛٲنۍ سُہ کَتھ پٮ۪ٹھ روٚٹوُن ہنٛگمَکھ. ژٕ تہِ کَرَکھ تٔمۍ سُنٛدُے پاس. مےٚ چھِنا پَتہ ناد صٲبَس یُس شرف چھُ سُہ کَتہِ چھُ. تَس چھِ تھپہٕ بَنان, سُہ چھُ پوٚز اَپُز کٔرِتھ نوٹہٕ کُریانہ. تَس چھِ سٲری خۄش, تَس چھِ سٲری وَسُن, تَس چھُ مول خۄش, مٲج خۄش, زَنانہٕ خۄش تہٕ زِٹھِچ بابی خۄش. ہری کرٛشنَس گٔے یہِ وَنان وَنان نَٹھ نَٹھ شروٗع. رانی دوٚپُس رٔٹھ تھَسہٕ وۄنۍ ژھۄٹہٕ گَنٛڈٕ, پانہٕ کَرہاکھ راوہاکھ نہٕ کیٚنٛہہ, صرف تَگہِ ہی بیٚیہِ نہٕ کٔٹھ کَڑٕنۍ. بہٕ کیٛاہ چھُس کَران کرٛاوان؟ ہری کرٛشنَن ووٚنُس سٲرٕے لیکھ پانَس وَلان وَلان. أکِس سکوٗلُک ماسٹر کیٛاہ زَن ہیٚکہِ کٔرِتھ؟ بوٚڑ بٔڑِم پَرناوِ ٹیوٗشَن, مگر تَمہِ سۭتۍ تہِ کۄس ژیٹہٕ ژَلٮ۪س. بوٚڑ بٔڑِم آسہِ سُہ ایم اے مگر صِفت تٔمۍ سٕنٛدِس پَرنَس تہٕ پَرناونَس. تَس چھا طاقت سُہ کَرِ تَس کٕلَرکَس مُقابلہٕ یُس کٔروٕنۍ نوٹ چَندو منٛز کَڑان آسہِ, یۄس سٲری پَتہٕ پَتہٕ پھیرِ, یُس پانٛژَن دَہَن رۄپیَن دۄہے ہوٹلَس منٛز یار بٲے چاے تہٕ کَبابہٕ کھٮ۪تھ ہیٚکہِ. ہری کرٛشنَن تھوٚو گَنٛڈٕ رُستٕے تقریٖرچہِ. یُس ناٹَس اِیَر کالچَنَس گَرٕ اَنہِ تہٕ سٲری ترٛاونَس پٮ۪ٹھ کَنہِ جاے, تُرُن وٕچھناونَس تہٕ وٕچھُن شہلاونَس. رانی دیُت کَنَن تھوٚپ, سۄ بیٖٹھ پانَس سۭتۍ وورٕ پورٕ کَر تقسیٖر تقسیٖر. وۄنۍ اگرَے یِہوٚے بوے بوزان آسہِ تہٕ گٔے لَڑٕ, بوزان آسہِ تہٕ بوٗزتَن. ہری کرٛشنَن ووٚن پَنٕنۍ کِنۍ بَڑِ, مگر تٔمۍ سٕنٛز آواز ٲس نہٕ دروازٕ نٮ۪بر درٛاو. اَتھ اوس نہٕ زورٕے کانٛہہ. بہٕ چھُس کٲنٛسہِ آویزٕ, بہٕ چھُس نہٕ کٲنٛسہِ ماتحت, مےٚ تہِ چھُ ہاکَس بَتَس سُمب گُزارٕ. یہِ بوٗزِتھ پھُش رانی وارَے, اَدٕ خبر کیٛاہ گُزارٕ چھُ. صرف چھےٚ ییٚتہِ پٮ۪ٹھ ہور تام یَٹھ. یہِ گٔیہِ میٛٲنۍ حالت, ہۄ گٔیی پَنٕنۍ شوٗ. جَمپَر لٲگِتھ شوٚنٛگُکھ, ژےٚ چھُے نہٕ جوران رۄپیہِ وُہ چھٔترِ خٲطرٕ. ژٕے کَڑٕ ہن پگاہ کوٗر تہٕ بیٚیہِ سوزٕ ہن ٹرٛینِنٛگ خٲطرٕ لٔڑکہٕ. رانی ہِنٛزِ اَمہِ کَتھِ دِژ ہری کرٛشنَس پھیٚہرَن زیٖرِش. سُہ ہیوٚتُن بولُن, تَس کھوٚت ٲس کِنۍ پوٚس. رانی ووٚنُس پَزِ کَتھِ گوٚژھُے نہ تَتُر وۄتھُن. ژےٚ سوٗنٛچ تہٕ زَ تَلا مےٚ زَنانہِ دوتہِ پَنجرِ چھِ گٔمٕتۍ, یہِ بَدلاوَس نہٕ. یِنَے دِرٕ کاکٕنۍ جان آسٮ۪م وٕنۍکٮ۪ن آسہٕ ہا بہٕ چٲنۍ پٲٹھۍ ننٛگَے. ژےٚ گژھِ ہی نہٕ گال تہِ, گۄڈنٮ۪تھ ژےٚ چھُے برابرٕے. دَپان چھَس یِم لٔڑکہٕ ژےٚ اَکٲے کوٹھٕ زٔڑ لٲگِتھ دۄہَے دۄہَے وٕچھان آسنَے, تِم کیٛاہ زَن آسَن وَنان؟ ہری کرٛشنَن دیُت اَتھ کَتھِ ژاپھ, دوٚپنَس وَنان گژھ وَنان وَن وَن وَنہٕ نہ. مےٚ جِگر چھُت ژےٚ زوٗلمُت, یِتھی مَرٕد چھِ آسان مےٚ خٲر تہٕ پَکھ پانَس. مَردَے بٲر خار ہی بٲژَن کِس خبر کۄس کۄس بَلاے چھِ گَرٕ ساران. ژٕ چھُکھ مےٚ رۄپیہِ بَہہ رٮ۪تہٕ پٮ۪ٹھٕ رٮ۪تَس تام دِوان, تِم تہِ چھِ ہَم چیٖرۍ چیٖرۍ واپَس یِوان. پٮ۪ٹھٕ وٕچھ تہٕ تہہ کیٛاہ چھے, بٲے سٕنٛز قمیٖض لاگہم نہٕ کیٛاہ سَزِ. سُہ چھُ پوٚز اَپُز کَران, تھپہِ چھا نِوان کٲنٛسہِ, وُلمَن چھا کھَسان کٲنٛسہِ, بَنان چھُس تہٕ رَٹان چھُ. سُہ ییٚلہِ اَبزِس پٮ۪ٹھ اَپُز چھُ وَنان, ژٕ وَن تَم پانہٕ کَتھ ژھٕنا پٔزِس پٮ۪ٹھ چھُکھ ژٕ. ٹھیٖک چھُ, بہٕ تہِ چھُس اَبزِس پٮ۪ٹھ,
ہری کرشنن ووٚن تِتھ کٔنۍ زن تہٕ ونُن اوسُس زِ مےٚ ٲس نہٕ ژےٚ نِش وۄمید، مےٚ چھُ بُت أتھۍ لایق، مےٚ گژھن یِمے چوب گرِ تہِ پیٚنۍ تہٕ پرِ تہِ، رانی ووٚنُس۔ ژےٚ تھوتھ مےٚ سیٚز کتھ کرنس تہِ ارمان، بیٚیہِ تہِ دُنیاہس منٛز لُکھ روزان چھِ، میون ہیوٗ جیرٕ تُل نہٕ کٲنٛسہِ پنٛنِس بٲژس یُس مےٚ ژےٚ تُلُتھ۔ ہری کرشنس توٚگ نہٕ اتھ کتھِ کانٛہہ جواب، دوٚپنس مےٚ تُلٕے نہٕ، میانہِ نادٲری تُلٕے۔ مگر رانی ٲس نہٕ یہِ دٔلیٖل بوزنہٕ خٲطرٕ تیار، تمہِ دوٚپنس مےٚ تُلُتھ ژےٚ جیرٕ، ژےٚ تُلتم۔ مٲلِس کُن وٕچھ، أکِس برٛنزِس گٔژھٕس نہٕ زنانہٕ نظرو نِش ڈلٕنۍ، بٲیِس کُن کر نظر، کِتھ کٔنۍ چھنہٕ زنانہٕ مہرِ نِش تھٲومٕژ، ریٖک چالان أمِس کُن وٕچھِتھ، زن چھِ کٲنٛسہِ سیٹھٕ سٕنٛز زنان، میون ہیوٗ تاوُن تہِ چھا کٲنٛسہِ، میٲنۍ کتھ راوتھ، پانسٕے کُن کر نظر، مےٚ کیاہ چھُ گوٚمُت۔ ہری کرشنن کٔر نہٕ توتہِ پانس کُن نظر، رانی تہِ ٲس نہٕ ژھۄپہٕ کٔرِتھ بیٚہنہٕ واجہِ، تمہِ دوٚپُس یُس ژےٚ وٕچھان آسیس سُہ وٕچھ نہٕ چٲنِس ڈٮ۪کھس کُن، ژٕ کوتاہ دھرماتما چھُکھ، کوتاہ دانا چھُکھ، ایم اے چھُکھ، پٔزِس پٮ۪ٹھ چھُکھ، سُہ آسہِ دَپان خبر لٲن مٲن چھا، خبر تِلہٕ مِشیٖنہِ ہُنٛد مُنہٕ چھا کِنہٕ چپرٲسۍ چھُ۔ چپرٲسۍ تہٕ لٲنۍ مٲن چھِنا اِنسان آسان۔ ہری کرشن اوس وۄنۍ أنٛدری رانی ہِنٛزن گرٛاوَن پوٗرٕ پٲٹھۍ ژاپ دِوان، مگر نیٚبرۍ کِنۍ ووٚننَس ژےٚ چھُ یہِ خیال یِمن چھُ کَم عزت تہٕ ماسٹر چھُ زیادٕ عزت، عزت تھاوُن چھُ پانس تام، رانی دِتُس جواب، آز کل کِس وقتس منٛز چھُ عزت گۄڈٕ پلوو سۭتۍ، مون چون بوے گوٚو گۄڈٕ ترٛیٚیہِ لٹہِ میٹرِکس فیل، ادٕ گوٚو پاس، ژٕ اکھ میٹرِکس منٛز فٔسٹ، مگر أمۍ سُنٛد ٹِپ ٹاپ وٕچھِتھ کیاہ چھُ وَنان، زن چھُ ساسہٕ رۄپیُن تنخواہ دار، مےٚ وٕچھ نہٕ کانٛہہ أمِس ناخوش، ژٕ اگر شامنس گنپت یار بازرٕ کِنۍ پکھکھ دپان چھس ہوٗنۍ گٔژھی نہٕ لارٕنۍ، تِژھٕے چھے حالت، گوٚو ژےٚ چھے نکھت ییٖژ۔ ہری کرشنس اوس آز گۄڈنِچ لٹہِ زندگی منٛز پنُن پان ہرژٕ لت تہٕ بے فٲیدٕ باسان، آ آ مےٚ چھےٚ چٲنۍ نکھت، مےٚ چھےٚ چٲنۍ سخ نکھت گٔمٕژ، ژےٚ گوٚژھی کانٛہہ وٕچھُن یہِ زنانہٕ جمپر لٲگِتھ، رانی ووٚنُس تِتھ کٔنۍ بُتھ ژوٚمرٲوِتھ زِ باسان اوس زِ أنٛدرِم سٲرٕے نفرت تہٕ نکھت چھِ تس پٔزۍ پٲٹھۍ أچھو کِنۍ پرٛیران، اَدٕ وٕچھِم کانٛہہ جمپر لٲگِتھ، خش کَریا، چون خیال چھا زِ دُنیاہس منٛز چھُنہٕ أکِس غریٖبس تہٕ دیانت دار اِنسانس زِنٛدٕ روزنُک کانٛہہ حقٕے۔ ہری کرشنن یہِ سوال اوس دۄہے تٔمۍ سٕنٛز زیوِ پٮ۪ٹھ آسان، مگر آز باسیو تتھ زیادٕ سوالس چھنہٕ کانٛہہ اہمیت، یہِ سوال ہیٚکہِ نہٕ تٔمۍ سٕنٛزِ نادٲری پٮ۪ٹھ پردٕ ترٲوِتھ، تہِ زانہٕ نہٕ بہٕ کس چھُ حق زِنٛدٕ روزنُک تہٕ کس چھُنہٕ۔ رانی ووٚنُس کھۄر ٹھیکرٲوِتھ، مےٚ وٕچھ یُتُے یوت آز تام زِ پانس سۭتۍ سۭتۍ وولُتھ ژےٚ میون عزت تہِ، ژےٚ اوسُے لاگتہِ ورٲے موٚزوٗرا بکار گرس کیُتھ جکھنہٕ باپتھ، اَدٕ سُہ گۄگجہِ گوٗروے وسیٖلہٕ ییٚمۍ میٲنۍ تہٕ چٲنۍ ٹیکِنۍ مِلنٲو تہٕ بہٕ پھاسنٲونس۔ ہری کرشنن ترٛوو اتھ کتھِ پٮ۪ٹھ اسُن، مگر تۭر کھسنہٕ کِنۍ اوس نہٕ تس اسُن تہِ ٹھیٖک پٲٹھۍ تگان، بیٚیہِ تہِ اوس نہٕ یہِ اسُن پٔزۍ پٲٹھۍ اسُن ہیوٗ، تس اوس ودُن، تس ٲس أچھ گنٛڈ ہِوۍ گٔمٕتۍ، مگر وٕنکیٚنس یِتھ کٔنۍ ودنہٕ سۭتۍ اوس نہٕ سُہ رانی ہٕنٛز ہمدردی حٲصِل کرُن یژھان۔ رانی کوٚر یہِ محسوٗس، تٔمۍ زون زِ تٔمۍ سٕنٛزو کتھو سۭتۍ لوٚگ ہری کرشنس دِلس چوٗن، مگر تس اوس دِل گوٲہی دِوان زِ تمہِ کینٛہہ اپُز ووٚن نہٕ تس،
وۄنۍ گوٚو یِم کَتھٕ نَرِتھ وَننُک اوس نہٕ یہِ موقعہٕ. تہِ چھُ صحیح، بِچارٕ چھُ فاقٕے، پٮ۪ٹھٕ روٗدَس تہٕ رَبہِ منٛز لِتھناونہٕ آمُت، یہِ کوٚر نہٕ مےٚ جان. أنٛدرِ یِم کَتھٕ سونٛچان سونٛچان یُتھُے اَمہِ ہری کرٛشنُن بے موقعہٕ تہٕ بے ضٔروٗرت اَصٕل وُچھ، أمہِ ووٚنُس، تھٲوِو وۄنۍ کَلیو زیوٕ تام، شیرو بَتہٕ. بَتہٕ؟ ہری کرٛشنَس پیوٚو یاد زِ سُہ چھُ وٕنہِ فاقٕے، اوٚتام کھیوٚو تھَسہٕ نَتہٕ کَم. ہری کرٛشن کھیٚیہِ ہا نہٕ میوٚنٛڈ تہِ دَزَن دادِ، مگر تٔمۍ بوٗز دُبارٕ آنٛگنَس منٛز ہونہِ بَچَن ہُنٛد چوٗنٛچوٗ. تَمہِ پرُژھ زَنانہِ، بَتہٕ چھُ یہِ یوٗرۍ وولمُت، ہُہ کیٛاہ کرٛنٛجلِس منٛز؟ ژادرِ ؤلِتھ تھوٚومُت. ژٕ تُل تہٕ پھوٚل کھنٛڈ گۄڈٕ ڈَکھنَس پٮ۪ٹھ تہٕ وال تہِ یِمَن ہونہِ بَچَن. پانہٕ کھیوٚو تہٕ ہونہِ بَچَن وٲژ وٲرۍ، یِم سَگرٲوتھَکھ ژے، آز تُجُکھ نہٕ دٔے دۄہَس تھپھ. سارِ شامہِ پٮ۪ٹھَے ٲس وونٛگان. رانی دِتُس بیٚیہِ تِتھَے کٔنۍ جواب یِتھ کٔنۍ پٔتمٮ۪ن کَتھَن دیُتنَس، آز زَن گٔے نہٕ مےٚ یِہٕنٛز مٲج تہِ نظرِ، آز آیی نہٕ مےٚ یہِ برٛونٛٹھ کُن لٔڑکہِ لَوان. سۄ کوٚت یی وۄنۍ، سُہے مٲرٕکھ؟ ہری کرٛشن ترٛہرِو یہِ کَتھ بوٗزِتھ. کٔمۍ مٲر؟ تَس دیُتُکھ آز دۄہلہِ زَہر. واتَل جَمادارَن دوٚپ یِمو کوچہِ ہونیو تُل شَہرَس شِکَس، یِہُنٛد چھُنہٕ کانٛہہ فٲیدَے زِنٛدٕ روزُن. رانی ہُنٛد یُتُے یوت وَنُن زِ ہری کرٛشنَس کھٔژ تۭر، تِژھ تۭر زِ تَس بیوٗٹھ نہٕ دَنٛدَس پٮ۪ٹھ دَنٛد. رانی گابری، کیٛاہ سا زِ ژےٚ کیٛاہ رٕژ رُے شُیہِ؟ ہری کرٛشنَس اوس سٲرسٕے بَدنَس اَلہٕ اَلہٕ ژامُت. سُہ اوسُس دَنٛدٕ ٹکرَن منٛزٕے کیٛاہ تام وَنُن یَژھان، مگر تَس اوس نہٕ پھوران کِہیٖنۍ. رانی توٚر نہٕ کِہیٖنۍ فِکرِ یہِ کیٛاہ گوٚو. تَمہِ دیُت اَتی پٮ۪ٹھ ہَشالو، ماتاجی تَلہٕ سا یَپٲرۍ وٕچھَکھ. تَس ژٔج وَدَن باکھ نیٖرِتھ. ہری کرٛشنَنہِ ماجہِ بوٗز نَشہٕ ہُنٛد عالم، سۄ گٔے وُرنہِ منٛز تھوٚد ؤتھِتھ، مگر خانٛدارَن ترٛٲوِس نہٕ پَلو، تَمہِ دِژٕس تھپھ. دِکھنا مےٚ اَپور تَر؟ ہری کرٛشنَنہِ ماجہِ ہِنٛز کرٛٮ۪کھ آسٮ۪کھ دوٚیمٮ۪ن کَمرَن منٛز تہِ بوٗزمٕژ. تار یِتھَے کٔنۍ پی ٹی کوٹھَس منٛز، بہٕ دِمَے نہٕ دوٗد لاگنہٕ. خانٛدارَن رٔٹِس دوٗد بنٛد. کَران کَم سَنا اَپِر چھُ، ماتاجی ووٚنُس دَزان دَزان. اَپُز چھُکھ نہٕ ووٚنمُت، شیٹھٕ وُہُر چھُ یا تہٕ بیٹھان نَتہٕ برٛیٹھان. ژٕ زَن ہیوٚتنَکھ دۄہ کھۄتہٕ دۄہ برٛیٹھُن، خانٛدارَن ووٚنُس آسان آسان. بٔے برٛیٹھیووُس مگر ژےٚ پٮ۪ٹھ، تہٕ ژٕ چھَکھ نہٕ میٹھان کیٚنٛہہ تہِ. آز کَتھ ژھٕنا ہووُن ییٚمِس دۄہَس، اگر ییٚتہِ آسہَکھ وٕچھَکھ ماجہِ دۄد کیٛاہ چھُ آسان، ہونہِ کَم چھۄر چھۄر کٔرِ. ییٚلہِ ہا تَس زَہر دِتُکھ، اَدٕ کیٛاہ مَران مَران تہِ گٔے ہونہِ بَچَن نِش، پان لِتھنووُن تِمَن پٮ۪ٹھ. ژٕ نَے گژھکھ نہٕ مےٚ زَہر کھیٛاوُن، مےٚ چھُ باسان بہٕ کَرٕ وۄنۍ دِوی آلو، ژےٚ چھے پَتہٕ سوے جان کَران، ایٖری پیٖری چھے والا. ہری کرٛشنَنہِ ماجہِ دِژ دوتہِ تھپھ تہٕ گٔیہِ کُٹھ دَروازَس تَل لاگنہٕ. یِتسٕے کالَس منٛز دیُت رانی دَروازٕ زورٕ دَکہٕ، دوٚپنَس، ماتاجی تَلہٕ سا یوٗرۍ تَرَکھ، أمِس ہسا گوٚوُم کیٛاہ تام. رانی ہِنٛز کَتھ بوٗزِتھ گوٚو ناتھ صٲب تہِ ہُشار تہٕ ووت ماتاجی نِش. آس پاس وٕچھنہٕ وَرٲے ترٛٲوِو تٔمۍ رانی پوٚتُس پوٚت ژور پانٛژھ ٹاس، دوٚپنَس، تۄہہِ تُلوٗ بٲژو دۄیو پھاٹوَن واد. رانی ژایہِ گٔتٮ۪ن، تَمہِ ترٛٲو دَروازَس نٮ۪بَر وُزَس منٛز بَڑِ بَڑِ واکھ، یُتھ زِ ہری کرٛشن آو وُرنہِ منٛز نیٖرِتھ. تٔمۍ نِیہِ زَنانہٕ پَنٕنۍ لَمان لَمان پنٛنِس کُٹھِس اَندَر.
تو دروازہ کرن۔ اگر آپ کو یہ ویڈیو پسند آیا ہو تو برائے کرم لائک، شیئر اور سبسکرائب کرنا نہ بھولیں۔ بہت بہت شکریہ۔